فوٹو لگاوُن، فوٹو زندٕ انسان سُنٛد یا زندٕ جانور سُنٛد۔ چھا ٹھیٖک؟ یِم حض چھِ زندٕ جانور چھِنہ حض انسان۔ اینیمل حض، بٲرڈز۔ اینیمل چھا یا بٲرڈز چھا یا انسان چھا، پیٖر صٲب چھا، سارنٕے ہٕنٛدۍ ناجٲیز تہٕ حرام تہٕ گۄناہ۔ وۄنۍ چھِ یِم دَپان، نہ حض، پیٖر صٲبُن مےٚ چھُ دِلی محبت۔ پیٖر صٲبُن چھُ زیادٕ منع۔ دلی محبت وہ دل میں ہے، عقیدت دل میں ہے۔ اگر آپ پیر صاحب سے محبت رکھتے ہیں واقعی، تو انہوں نے جو فرمایا اس پر اتباع کرو۔ تتھ پٮ۪ٹھ عمل کٔرِو، سُے گوٚو پیٖر صٲبُن محبت۔ بے شک۔ فوٹو تھاووس بٕتھِ کَنۍ تہٕ پیٖر صٲبُن مانو نہٕ کِہیٖنۍ۔ اللہ کے نبی صلی اللہ علیہ وسلم فرمو پانے، بخاری شریف حدیث پاک، لا تدخل الملائکۃ بیتا فیہ کلب او صور۔ ملائک، رحمتٕکۍ فرشتہٕ چھِنہٕ تتھ گرس منٛز، تتھ جایہِ دٲخل گژھان کینٛہہ، یتھ جایہِ ہوٗنۍ آسن، ہوٗن آسہِ یا جاندار سٕنٛز تصویٖر آسہِ۔